محبوبس، اے میانہِ محبوب، قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ اے میانہِ محبوب، آپ فرما دیجیے، میری نماز اللہ کے لیے ہے، میری قربانی اللہ کے لیے ہے، میرا مرنا صرف اللہ کے لیے ہے، میرا جینا اللہ کے لیے، لا شريك له، وبذلك أمرت وأنا أول المسلمين۔ اس اللہ کے لیے جس کا کوئی شریک نہیں، جو اللہ یکتا و یگانہ ہے، ییٚمِس خۄدایَس کٕہٕنۍ تہِ شریٖک چھُنہٕ کینٛہہ، بلکہِ وبذلك أمرت وأنا أول المسلمين۔ مجھے اسی چیز کا حکم دیا گیا ہے اور میں اس حکم کو سب سے پہلے سر تسلیم خم کرنے والوں میں سے ہوں۔ حضور علیہ الصلوۃ والسلام آو وننہٕ، اے میانہِ محبوب، تُہۍ ؤنِو میٲنۍ نماز چھِ خۄداے سٕنٛدِ خٲطرٕ، تُہۍ ؤنِو میٲنۍ قۄربٲنی چھِ خۄداے سٕنٛدِ خٲطرٕ، تُہۍ ؤنِو میون زِندٕ روزُن چھُ خۄداے سٕنٛدِ خٲطرٕ، تُہۍ ؤنِو میون زِندٕ روزُن چھُ، میون مرُن چھُ خۄداے سٕنٛدِ خٲطرٕ۔ تٔمِس خۄدایَس خٲطرٕ یُس خۄدا یکتا چھُ، یُس خۄدا یگانہ چھُ، یُس وحدہ لا شریٖک چھُ، ییٚمِس نہٕ کانٛہہ شریٖک چھُ خۄدایَس تہِ، تٔمۍ سٕے خٲطرٕ چھُ یہِ سورُے۔ وبذلك أمرت، مےٚ اَمے کامہِ حُکُم دِنہٕ۔ وبذلك أمرت وأنا أول المسلمين۔ اتھ حُکمس کوٚر ساروی کھۄتہٕ گۄڈٕ تسلیم جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ کیٛاہ ووٚن حضوٗرس؟ نماز تہِ کٔمۍ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ۔ قۄربٲنی تہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ خۄدا۔ مرُن تہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ تہٕ زِندٕ روزُن تہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ وۄنۍ وٕچھو أسۍ قۄربٲنی ہُنٛد شرعی تہٕ عرفی معنی کیٛاہ۔ شرعی تہٕ عرفی۔